اِنسان چھُس، کھۄر چھِم زٔمیٖنَس پٮ۪ٹھ، مگر کَلہٕ ہیٚر چھَم تارکو ہیوٚر۔ بہٕ کُس چھُس؟ جواب میلہِ تۄہہِ ییٚتھۍ ویٖڈیوَس منٛز۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪س سیٖزن 2، تَمیُک چھُ یہِ دوٚیِم ویٖڈیو۔ اگر تۄہہِ گۄڈٕنیُک ویٖڈیو وُنہِ وٕچھنَے آسہِ، تُہۍ ہیٚکِو یوٗٹیوٗبَس پٮ۪ٹھ مِسٹر کٲشُر چینل سبسکرایب کٔرِتھ، آرام سۭتۍ سٲنۍ سٲری ویٖڈیو أکسٕے جایہِ پرٛٲوِتھ۔ ؤلِو، تۄہہِ پرٛژھو أزِچ گۄڈٕنِچ پرٛٮ۪س، ویٖڈیو رُکنٲیِتھ دیٖزیو جواب، پتہٕ جواب بوٗزِتھ کٔرۍزیو پانے اندازٕ تُہُنٛد جواب کوتاہ درُست چھُ اوسمُت۔ سٲنۍ أزِچ گۄڈٕنِچ پرٛٮ۪س۔ ٹِنڈٕ کھوٚت ٹِنڈَس پٮ۪ٹھ، ٹِنڈَس لٔج زیٖر، کوبُل کندہار، مُلکہِ کشمیٖر۔ تَلہٕ حض کٔرِو اندازٕ، اِشارٕ کوکُن؟ اَسہِ چھِ وۄمید زِ بُزرگ وٕچھن والیو آسہِ انداز برابر درُست لگومُت، مگر یِم زن اَسہِ نوجوان وٕچھان آسن، تِمو آسہِ یہِ پرٛٮ۪س گۄڈٕنِچ لٹہِ بوٗزمٕژ۔ ٹِنڈٕ کھوٚت ٹِنڈَس پٮ۪ٹھ، ٹِنڈَس لٔج زیٖر، کوبُل کندہار، مُلکہِ کشمیٖر۔ تہٕ اَمیُک صحیح جواب چھُ بِنیُل۔ چوٗنٛکہِ ییٚمہِ تہِ ساتہٕ بِنیُل چھُ گژھان، تَمیُک یُس زن رینج چھُ آسان، اِپی سینٹر چھُ آسان، سُہ چھُ آسان ہندوٗ کش رینج، کوبُل کندہار آس پاسٕے۔ تہٕ پتہٕ وتہٕ پٮ۪ٹھے ییٚمہِ تہِ ساتہٕ بِنیُل اوس گژھان، یہِ اوس کوبُل کندہار پٮ۪ٹھٕ مُلکہِ کشمیٖرس تانٮ۪تھ کُنی ژھٹھ انان۔ أزِچ دوٚیِم پرٛٮ۪ژھ۔ زنٛگہٕ چھَس، پکان چھُنہٕ، کان چھِس، بوزان چھُنہٕ، یَڈ چھَس، کھٮ۪وان چھُنہٕ۔ اِشارٕ کوکُن؟ زنٛگہٕ چھَس، پکان چھُنہٕ، کان چھِس، بوزان چھُنہٕ، یَڈ چھَس، کھٮ۪وان چھُنہٕ۔ صحیح جواب چھُ اَمہِ پرٛٮ۪ژھِ ہُنٛد ٹٹھُل۔ یہِ ٹٹھُل اوس آسان ہَچہِ ہُنٛد بنٲوِتھ، یَتھ برابر ژور زنٛگہٕ آسہٕ بۄنۍ کِنۍ آسان تہٕ بیٚیہِ کنہٕ ہنا ٲسٕس آسان تھپھ کرنہٕ باپتھ۔ تہٕ اَتھ منٛز ٲسۍ بتہٕ شیران یا اَتھ ٹٹھلِس منٛز ٲسۍ یِمن چو چاروایَن تہِ کھٮ۪نہٕ خٲطرٕ یِوان دِنہٕ۔ سٲنۍ أزِچ ترٛیٚیِم تہٕ ٲخری پرٛٮ۪ژھ چھِ، پٮ۪وان محاذن، سمان کۄحاذن، ژلان ژوٗرازن۔ پٮ۪وان محاذن، سمان کۄحاذن، ژلان ژوٗرازن۔ اِشارٕ کوکُن؟ مےٚ چھُ کیمرا مین پٔتۍ کِنۍ وَنان اِشارٕ، تہٕ اِشارٕ چھُ بالکل صحیح، شیٖن۔ ییٚمہِ ساتہٕ شیٖن پٮ۪وان چھُ، یہِ چھُ مٔہۍ سٕنٛدِ پٲٹھۍ پٮ۪وان، مگر ییٚمہِ ساتہٕ سمان چھُ، یہِ چھُ کوہا بناوان، یِہوٚے پہاڑا ہیوٗ بناوان۔ تہٕ ییٚمہِ ساتہٕ شیٖن وٮ۪گلان چھُ، پَیی چھَنہٕ لگان یہِ کَپٲرۍ مۄکلیٛاو، زَن تہِ ژوٗر چھُ ژلان، ییٚمہِ سٕنٛز نہٕ خبرٕے چھِ لگان۔ تہٕ وۄنۍ آسہِ تۄہہِ اِنتظار ییٚمہِ پرٛٮ۪ژھِ ہُنٛد، اِنسان چھُس، کھۄر چھِم زٔمیٖنَس پٮ۪ٹھ، مگر کَلہٕ چھُم تارکو ہیوٚر۔ بہٕ کُس چھُس؟ یہِ حض چھُ پُلسہٕ وول، آرمی وول یا کانٛہہ سُہ بیلٹ نوکری کرن وول، ییٚمِس پھیٚکٮ۪ن پٮ۪ٹھ تارک چھِ آسان۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون أزیُک یہِ دوٚیِم ایپِسوڈ پسنٛد آمُت۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ ٲسۍزیو اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کران، ییٚمہِ سۭتۍ یہِ سٲنۍ کٲشِر زبان گرس گرس منٛز واتہِ۔ آز گوٚو یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔